اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد اُستاد محمد اکبر لون، ٹیٖچر UPS Malbagh، district Kupwara تہٕ زون لنگیٹ۔ ٹاٹھیو بچو، یُس اَسہِ سبق پَرُن چھُ، اَتھ چھُ ناو گَرٕ۔ یہِ چھُ جماعتہِ، یعنی ژوٗرمہِ جمٲژ باپتھ، ژوٗرمہِ جمٲژ خٲطرٕ چھُ یہِ۔ تُہۍ کٔڑِو گوٚبرو پیج نمبر 23۔ آز چھُ اَسہِ، اَتھ گَرَس چھُ اَسہِ کینٛہہ سبق أڑہَن پٔرمٕژ، اَسہِ چھُ روٗدمُت کینٛہہ اَتھ پَرنَے۔ آز پَرو أسۍ سُہ سبقہٕ ہَن۔ تُہۍ تھٲیِو توجہ مےٚ کُن۔ تُہۍ وٕچھِو، پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن پَنُن گَرٕ آسان، چاہے سُہ جانوَر آسہِ، چاہے سُہ اِنسان آسہِ، چاہے سُہ بیٚیہِ کانٛہہ آسہِ، چیٖز آسہِ، لۄکٹہِ کھۄتہٕ لۄکُٹ جانوَر آسہِ، تٔمِس تہِ چھُ پَنُن گَرٕ آسان۔ آز پَکو أسۍ گوٚبرو برٛونٛہہ کُن۔ یہِ گَرٕ پَنُن کوٗتاہ چھُ ضروٗری، یہِ گَرٕ گژھِ پرٛٮ۪تھ کٲنٛسہِ آسُن۔ یہِ چھُ پنٛنِس گَرَس منٛز آرام ہَن ترٛاوان، بیٚہوان، کَران۔ پٔکِو گوٚبرو برٛونٛہہ کُن، کٔڑِو پیج نمبر 23 تہٕ بوٗزِو سا۔ یَتھ پٮ۪ٹھ چھُ، تُہۍ وٕچھِو، تَتھ پٮ۪ٹھ جاناوار بَنٲیِتھ کُس کُس چھُ؟ ہاپُت چھُ بَنٲیِتھ، سٕہہ چھُ بَنٲیِتھ، شال چھُ بَنٲیِتھ، نوٗل چھُ بَنٲیِتھ، گگُر چھُ بَنٲیِتھ۔ تُہۍ وٕچھِو، چھا بَنٲیِتھ؟ یِہٕنٛز شکلہٕ چھِ بَنٲیِتھ۔ آز وٕچھِو گوٚبرو، شال، سٕہہ تہٕ ہاپُت چھُ وَنَن منٛز گۄپھَن اَندَر روزان۔ وَن گٔے جنٛگل۔ تَتہِ چھِ گۄپھٕ بَناوان تِم۔ تِمَن گۄپھَن منٛز چھِ تِم بیٚہوان وَندَس، آرامہ کَران۔ گوٚو شال، سٕہہ تہٕ ہاپُت چھُ وَنَن منٛز گۄپھَن اَندَر روزان۔ یِمنٕے گۄپھَن منٛز چھِ بَچَن تہِ رَچھان۔ گوٚو، یِمَن گۄپھَن اَندَر چھِ تِمَن بَچہٕ آسان، تِمَن بَچَن تہِ چھِ رَچھان۔ یِم گۄپھٕ چھِ تِہِنٛدۍ گَرٕ، لہذا چھِ تِہِنٛدۍ گَرٕ وۄنۍ تِمَے، کیٛازِ تِم تِمَن بَچَن تہِ رَچھان، آرام تہِ ترٛاوان، بیٚہوان، کَران۔ گوٚو، تِہِنٛدۍ گَرٕ کیٛاہ چھِ وۄنۍ؟ تِمَے گۄپھٕ۔ تِم گۄپھٕ چھِ تِہِنٛدۍ گَرٕ۔ کَس کَس ہٕنٛدۍ گۄپھٕ چھِ؟ شال چھُ، سٕہہ چھُ، ہاپُت چھُ، یِمَن ہٕنٛدۍ گَرٕ چھِ یِم۔ شاباش۔ پَتہٕ پَکو أسۍ برٛونٛہہ کُن گوٚبرو۔ تُہۍ وٕچھِو، ریٚیہِ چھِ بَنٲیِتھ ییٚتہِ پٮ۪ٹھ یَتھ۔ نوٗل چھُ کیٛاہ بَنٲیِتھ؟ گگُر چھُ بَنٲیِتھ۔ دَپان ریٚیہِ، گگُر تہٕ نوٗل چھُ واجن منٛز روزان۔ گوٚو، یِم چھِ بَناوان تِم واجہِ ہِش۔ گگُر وٕچھان چھُ، سُہ چھُنہٕ لَگان اَتھے یَپٲرۍ سُہ واجہِ منٛز اَژان چھُ، پَتہٕ چھُنہٕ لَگان اَتھے سُہ کَپٲرۍ ووت۔ یا نوٗل چھُ اَژان واجہِ منٛز، یہِ چھَنہٕ پَتہٕ لَگان سُہ کَپٲرۍ ووت۔ یا ریٚیہِ، تُہۍ وٕچھِو، ریٚیہِ چھِ آسان ساران پَنُن غذا، یہِ تہِ چھِ واتان حضرت کَپٲرۍ کَپٲرۍ چھِ یہِ واتان۔ پَتہٕ چھِ یہِ پانَس کِس غذا تہِ نِوان، کَران یِمَن واجَن منٛز جمع۔ گوٚو ریٚیہِ، گگُر تہٕ نوٗل۔ ترٛےٚ جانوَر آے یَتھ منٛز، ریٚیہِ، گگُر تہٕ نوٗل۔ تہٕ ریٚیہِ، گگُر تہٕ نوٗل چھِ واجن منٛز روزان۔ تِم چھِ پننہِ باپتھ زٔمیٖنَس منٛز واجہِ کھنان۔ گوٚو، یِم چھِ واجہِ کھنان، یعنی یِم چھِ بَناوان واجہِ۔ وَندٕ باپتھ چھِ یِمَن واجن منٛز خوراک تہِ سوٚمبرِتھ تھاوان، سوٚمبرٲوِتھ تھاوان۔ گوٚو، وَندَس چھِ یِمَن، یِم یِم واجہِ بَنایمَژ چھِ آسان یِمو، گگُر ٲسۍتَن، نوٗل ٲسۍتَن، ریٚیہِ ٲسۍتَن، یِمَن واجَن اَندَر چھِ یِم پَنُن غذا تھاوان تاکہِ یِم کھٮ۪ن یہِ وَندَس۔ پٔکۍتو، پھیٖرتو گوٚبریو بیٛاکھ وَرُق یورٕ کَنۍ، وٕچھتو گوٚبریو، گُر چھُ اَسہِ۔ گُرۍ چھِ روزان طبیلَس منٛز تہٕ گُپَن چھِ روزان گانَس منٛز۔ گوٚو، ہُمَن کیٛاہ چھِ آسان؟ ہٕنٛدۍ گَرٕ کٕم چھِ وۄنۍ؟ طبیل۔ چاروایَن ہٕنٛدۍ کٕم چھِ؟ گان۔ گانَس منٛز روزان۔ شاباش۔ یِتھَے کٔنۍ چھِ کۄکَر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان۔ گوٚو، یِمَن ہٕنٛدِ خٲطرٕ یِہِنٛدۍ گَرٕ کٕم چھِ؟ مٔرۍ۔ گوٚو، یِم چھِ مَرٮ۪ن منٛز بیٚہوان۔ پَنُن گَرٕ تہٕ اَمیُک اوٚنٛد پوٚک گژھِ صاف تھاوُن۔ گوٚو، یہِ پَنُن گَرٕ کیٛاہ گژھِ وۄنۍ تھاوُن اِنسان؟ صاف۔ کیٛازِ اَتھ منٛز چھُ روزان، کَران، بیٚہوان، وۄتھان۔ سارنٕے زُو زٲژَن چھِ پَنٕنۍ پَنٕنۍ گَرٕ۔ سٲری زُو زٲژ چھِ پننٮ۪ن پننٮ۪ن گَرَن صاف تھاوان۔ گوٚو، پرٛٮ۪تھ کانٛہہ چھُ تھاوان یہِ پَنُن گَرٕ صاف۔ لہذا یِم چھِ اَتھ منٛز روزان۔ قُدرتی کَتھا گژھِ یہِ پَنُن گَرٕ گژھِ آسُن صاف، اَمیُک اوٚنٛد پوٚک گژھِ آسُن صاف۔ أتی بیٚہہِ اِنسان، ٹھیٖک پٲٹھۍ اَتھ پَنٕنۍ جاے۔ گوٚو، وۄنۍ چھُ گَرٕ ضروٗری، اَتھ گَرَس منٛز چھِ أسۍ بیٚہوان، کَران، آرام کَران، تہٕ یہِ گژھِ آسُن پرٛٮ۪تھ کٲنٛسہِ۔ گوٚو، لۄکٹٮ۪ن، لۄکُٹ جانوَر چھُ، سُہ تہِ چھُ پَنُن گَرٕ بَناوان۔ سُہ کِتھ پٲٹھۍ چھُ لۄکُٹ معموٗلی گَرٕ چھُ آسان، مگر تٔمِس تہِ چھُ گَرٕ آسان۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔ یِم اَسہِ باقٕے سبق روٗد، سُہ پَرو أسۍ پَتہٕ۔ بِہِو خۄدایَس حوالہٕ۔